عليهم صلوات من ربهم وأولئك هم المهتدون۔ شبِ عاشورہ وضاحت کرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ مۄختصر کینٛہہ الفاظ۔ خداوندِ کریٖمن کٔر یہِ کائنات پٲدٕ، مگر اتھ کائناتس منٛز تھوو نظام۔ ییٚلہِ نظام تھوونس، یہِ کائنات چھِ أتھۍ نظامس تحت پکان۔ نظام بغٲر کوٚر نہٕ خداوندِ کریٖمن کانٛہہ تہِ چیٖز تہِ پٲدٕ۔ آفتاب تھوونس، ماہتاب تھوونس، زٔمیٖن تھٲوٕن، پہاڑ تھٲوِن، آسمان تھووُن۔ مگر اتھ منٛز تھٲوۍ خداوندِ کریٖمن 12 رٮ۪تھ، یِمن 12 رٮ۪تن منٛز تہِ تھٲوِن مخصوٗص دۄہ۔ گۄڈٕ تھووُن ہفتہٕ، ژۄن ہفتن ہُنٛد تھووُن رٮ۪تھ، مگر اتھ ہفتس تہِ تھووُن سردار۔ سید الایام یوم الجمعہ۔ ہفتُک سردار تھووُن جمعہ۔ یِتھے پٲٹھۍ انبیاہن ہُنٛد سردار تھووُن جناب حضرت محمد صلوات۔ اللهم صل على محمد وآل محمد۔ اولیاہن سردار تھووُن امیر المومنین علی ابن ابی طالب علیہ السلام صلوات۔ اللهم صل على محمد وآل محمد۔ مستوراتن تھووُن سردار حضرت جناب فاطمہ صلوات۔ اللهم صل على محمد وآل محمد۔ جنتٕکٮ۪ن جوانن ہٕنٛدۍ سردار تھٲوِن الحسن والحسین سیدا شباب اہل صلوات۔ شہداء ہُنٛد سردار تھووُن حضرت امام حسین مظلوم کربلا سید الشہداء۔ گوٚو نظام، پنُن پنُن نظام، اولیاہن الگ نظام، سردار کُس چھُ، دۄہن کُس تھوٚوُن سردار، الگ الگ نظام۔ مگر یتھ کائناتس منٛز تھوٚو خداے کریٖمن یتھ رٮ۪تس منٛز دۄہ تہِ تہٕ رٲژ تہِ۔ کینٛہہ رٲژ چھےٚ مخصوٗص، کینٛہہ رٲژ چھےٚ مخصوٗص۔ مثلاً شبِ جمعہ، افضل تریٖن رات ہفتس منٛز۔ شبِ برات چھےٚ، شبِ قدر چھےٚ، شبِ عیٖدِ قربان چھُ، شبِ عیٖد الفطر چھُ، شبِ مبعث چھُ، شبِ ہجرت چھُ، شبِ نیمہ شعبان چھُ۔ یعنی یِم چھےٚ تِم رٲژ، مۄختصر وضاحت، سارے رٲژ ونٮ۪م نہٕ۔ یِم چھےٚ تِم رٲژ یِمن زن خداوندِ کریٖمن مخصوٗص اکھ مقام چھُ عطا، مخصوٗص۔ شبِ عاشورہ۔ آیا شبِ جمعہ، شبِ برات، شبِ قدر، شبِ عیٖدِ قربان، شبِ ہجرت، شبِ نیمہ شعبان، یعنی یِم مےٚ شب بیان کٔرۍ، آیا تِمن منٛز چھا انسانس امتحان گژھان؟ سمجھنٕچ کتھ چھےٚ نا؟ نہ۔ اگرچہِ امتحان چھُ فی وِزِ انسانس گژھان، مگر یِمن شبن منٛز چھُنہٕ امتحان، بلکہِ خداوندِ کریم چھُ أمِس یِمن شبن منٛز پننہِ رحمتہٕ سۭتۍ وَلان، پنٕنۍ نظر رحمت کران۔ پگاہ شبِ جمعہ چھُ، اگر شبِ جمعہ خداوندِ کریم سٕنٛدِس حضوٗرس منٛز روزکھ، دعا روزکھ کران، رحمت چھےٚ۔ شبِ عیٖدِ فطر چھُ، تَتھ چھُ پنُن مخصوٗص دۄہ۔ اگر تَمہِ ساتہٕ سُہ دعا منٛگَکھ، تِم پنٕنۍ تِم، یِم تَتھ منٛز اعمال چھِ، تِم بجا اَنَکھ، چانہِ باپتھ چھےٚ سعادت مندی۔ شبِ مبعث چھُ یتھ شبس پٮ۪ٹھ رسول رحمت صلی اللہ علیہ وآلہ وسلم مبعوث کرنہٕ، تتھ چھےٚ پنٕنۍ فضیلت۔ شبِ معراج چھُ، شبِ معراج چھُنہٕ، چاہے مبعث ؤنۍتوس یا معراج ؤنۍتوس، شبِ معراج چھُ، تتھ منٛز مخصوٗص اعمال۔ اگر تِم اعمال بجا اَنَکھ، چٲنۍ سعادت مندی تتھ منٛز۔ شبِ نیمہ شعبان، یعنی 15 شعبان، ولادت حضرت امام، صلوات۔ اللهم صل على محمد وآل محمد۔ شبِ نیمہ شعبان، ولادت باسعادت حضرت امام زمان عجل اللہ فرجہ، تتھ منٛز مخصوٗص اعمال۔ اگر تتھ منٛز شب بیدار روزکھ، تِم اعمال بجا اَنَکھ، سعادت مندی گژھِ حٲصِل۔ آیا وۄنۍ کیٛاہ فرق چھےٚ یِمن شبن تہٕ یتھ شبس؟ بس، کیٛازِ مےٚ چھِ 20 تہٕ 25 منٹ آمٕتۍ دِنہٕ۔ وٕنکیٚنس 20 تہٕ 25 منٹ، کیٛازِ وۄنۍ کٔر ژھۄچرٕے۔ وۄنۍ کیٛاہ فرق چھِ ہُمن شبن تہٕ یتھ شبس، شبِ عاشورس؟ واریاہ فرق۔ ہُمن شبن منٛز چھُ امتحان، مگر یۄس مےٚ آیت تۄہہِ وٕنکیٚنس برونٛہہ کنہِ تلاوت کٔر، یہِ آیت بنہِ مصداق أزکِس شبس۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ، تُہۍ آزمو بہٕ کُنہِ تہِ چیٖزٕ سۭتۍ۔ یعنی خطاب چھُ اِنسانَس کُن۔ خطاب چھُ بس سُے اِنسان۔ مگر کَمہِ چیٖزٕ سۭتۍ آزمٲیی خداوند کریم؟ امتحان کَمہِ چیٖزٕ سۭتۍ کٔری؟ من الخوف، خوف سۭتۍ، بیٖم سۭتۍ، والجوع، بۄچھِ سۭتۍ، ونقص من الاموال، یا مالس کٔری کمی، والانفس، یا پانس کٔری امتحان۔ وٕچھِو کۭتیاہ چھِ اَتھ امتحان۔ والثمرات، میوس کٔری امتحان۔ یہِ چھُ یہِ دُنیاہُک میوٕ اشارہ یوتن کران۔ ییٚلہِ ییٖتہن چیٖزن أمِس اِنسانس امتحان گژھِ، گاہے دپٮ۪س خوف دِمے، گاہے دپٮ۪س بۄچھِ ٲسی، گاہے ٲسی مالس کرے امتحان، سُہ گژھی کم، گاہے کرے پننِس پانس امتحان، یا گاہے کرے میوس امتحان۔ ییٚلہِ ژٕ یِمو امتحانو منٛزٕ نیرکھ، پتہٕ کیٛاہ چھُ دِوان؟ وبشر الصابرین۔ أسۍ چھِ پتہٕ صبر کرن والٮ۪ن بشارت دِوان۔ کٕمن بشارت؟ صبر کرن والٮ۪ن۔ الذین اذا اصابتهم مصیبۃ، ییٚلہِ تِمن پٮ۪ٹھ کانٛہہ مصیبت پٮ۪وان چھُ، ییٚلہِ تِمن ییٖتیٛاہ امتحان گژھان چھِ، ییٚلہِ یِم امتحانن پٮ۪ٹھ امتحان، امتحانن پٮ۪ٹھ امتحان مرحلہٕ وایہِ چھِ پار کران، طے چھِ کران، پتہٕ چھِ ونان یِم ٲخرس پٮ۪ٹھ مالس، جانس، اولادس، سارنٕے امتحان گژھان۔ پتہٕ ونان، قالوا انا للہ و انا الیہ۔ أسۍ آے تہِ خۄداے تعالیٰ سٕنٛدِ طرفہٕ کٲشِر، أسۍ آے تہِ خۄداے تعالیٰ سٕنٛدِ طرفے، اَسہِ چھُ خۄداے تعالیٰ ہَس کُن واپس تہِ باز گژھِ گژھُن۔ بس ییٚلہِ أمۍ اِنسانن یہِ پٔتِم کلام کوٚر، قالوا انا للہ و انا الیہ راجعون، اَتہِ دِژ پتہٕ بیٛاکھ بشارت خۄداوندِ کریٖمن أمِس اِنسانس۔ أمِسٕے اِنسانس، أمِس بۄچھِ ہُنٛد، خوفُک، مالُک، مٮ۪وُک، پننہِ پانُک امتحان کوٚرنس، پتہٕ کوٚر یورٕ أمۍ اِنسانن اتھ پٮ۪ٹھ یورٕ ووٚنُن، قالوا انا للہ و انا الیہ۔ راجن من خداوندِ کریمن وۄنۍ دیُت أمِس اِنسانس واپس جواب۔ واپس دِژنس بیٛاکھ سبق، سُہ کیٛاہ دیُتنس؟ اولئک علیہم، یِم چھِ تِمے لُکھ۔ یہِ چھُ سُہ اِنسان، یِم چھِ تِم اِنسان، صلوات من ربہم، یِمن چھُ خداوندِ کریم پتہٕ پننہِ طرفہٕ درود تہٕ سلام سوزان۔ اللهم صل على محمد وآل محمد۔ کس اِنسانس؟ وۄچھُن، خوفُک، اموال کم گژھُن، نفسس امتحان گژھُن، ثمراتس امتحان گژھُن۔ پتہٕ ییٚلہِ سٲلِم ونان یہِ، پتہٕ ونان، یِمن چھُ خداوندِ کریم پننہِ طرفہٕ درود تہٕ سلام سوزان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ وأولئك هم المهتدون، یِمے چھِ تِم لُکھ یِم زن ہدایت یافتہٕ چھِ، یِمن چھِنہٕ ہدایت کرنٕچ ضروٗرت۔ یِم چھِ ہدایت یافتہٕ۔ یِم چھِ صراط المستقیمس پٮ۪ٹھ محکم تہٕ پابند۔ یِمن چھنہٕ صراط المستقیم ہاونٕچ ضروٗرت۔ یِمن چھنہٕ ہدایت کرنٕچ ضروٗرت کینٛہہ، بلکہِ یِم چھِ آسان تورے ہدایت یافتہٕ۔ بس عزیزانِ گرامی، یہِ آیہِ کرو منسوخ یتھ شبس سۭتۍ۔ آیا ییٚمیُک مصداق بنن شہدائے کربلا صلوات اللہ علیہم اجمعین وٕنکیٚنس۔ سٔتمہِ گوٚو آب بنٛد۔ آب بنٛد گژھنہٕ پتہٕ یہِ کینٛژھا آب اوس خۭمن اندر تہِ پوٗش سٔتمِس تام۔ رٮ۪وایتن اندر چھُ یہِ آب خۭمن منٛز موٗجوٗد اوس تہِ پوٗش سٔتمِس تام۔ سٔتمہِ دۄہ دۄہس منٛز آیہِ خۭمہٕ تُلنہٕ دریائے فرات پٮ۪ٹھ۔ یہِ چھِ اکھ رٮ۪وایت۔ مگر ساروی کھۄتہٕ اگر أسۍ وٕچھو، اِنسان چھُ پرٛٮ۪تھ کانٛہہ چیٖز برداشت کران۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ برداشت، مگر اکھ چیٖز چھُنہٕ برداشت کران، سۄ گٔے تٔپِش، سۄ گٔے ترٛیش۔ بۄچھِ اگر آسٮ۪س، برداشت چھُ ہٮ۪کان کٔرِتھ، مگر ییٚلہِ أمِس اِنسانس ترٛیش چھےٚ لگان، أمِس یہِ حلقہٕ چھُ خۄشٕک گژھان، أمِس یہِ زبان چھےٚ خۄشٕک گژھان، یہِ چھُنہٕ اَمہِ ساتہٕ غذا ژھانٛڈان۔ یہِ چھُنہٕ غذا ژھانٛڈان۔ تیٚلہِ کیٛاہ وَنان؟ ہے، مےٚ دِیِو گۄڈٕ۔ بس، یَتھ منٛز چھِ صاحبِ معرفت بِہِتھ، صاحبِ اولاد بِہِتھ۔ ییٚلہِ وۄنۍ آز سٔتمہِ پٮ۪ٹھٕ آب بنٛد گوٚو تہٕ آب چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھِ تِم، بٔڑِس منٛز چھُ طاقت جذب کرنُک، بٔڑِس منٛز چھُ طاقت یہِ آسان زِ یہِ چھُ ہٮ۪کان کینٛژس ٹایمس برداشت، مگر یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار آسان چھِ، تِمن چھُنہٕ تیوٗتاہ برداشت آسان کِہیٖنۍ، یوٗتاہ أکِس جوانس منٛز برداشت آسان چھُ، یوٗتاہ أکِس یِم بٔڑِس نوجوانس منٛز برداشت آسان چھُ۔ مگر یہِ لۄکُٹ بچہٕ چھُ آسان، اگر أمِس معموٗلی تٔپِش چھِ آسان، یہِ چھُ دوران دوران یِوان بابس برٛونٛہہ کُن، یہِ چھُ دوران دوران یِوان بیٚنہِ برٛونٛہہ کُن، یہِ چھُ دوران دوران یِوان پننِس مٲلِس برٛونٛہہ کُن، یہِ چھُ دوران دوران یِوان کٲنٛسہِ پیٚترس برٛونٛہہ کُن، کٲنٛسہِ برٛونٛہہ کُن، دپان چھُس، بابا یا چچہِ بابا یا بیٚنہِ، مےٚ دِ ترٛیش، مےٚ لٔجی ترٛیش، مےٚ چھےٚ زبان درٛامٕژ۔ عزیزو جوانو، اتھ میدانِ کربلاہس منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار۔ لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار ٲسۍ۔ تُہۍ چھِو پترٕ مٲلۍ، ییٚلہِ تۄہہِ لۄکُٹ معصوٗم بچہٕ برٛونٛہہ کُن یِوان چھُ، دپان چھِ، کینٛہہ دِ مےٚ، چھُ کران کٲم، تھاوان أتتھٕے، مگر أمِس بچہٕ سُنٛد دِل چھُکھ انان بجا۔ مگر آز چھِ سٔتمہِ دۄہ جناب سکیرہ سلام اللہ علیہن اکھ پیالہٕ تُلمُت اتھس کٮ۪تھ۔ ییٚلہِ پیالہٕ چھُن تُلمُت اتھس کٮ۪تھ، أمِس چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، معصوم بچہِ، یِم کربلہٕ کِس مٲدانس منٛز تاپہٕ تٔژِ سیٚکہِ پٮ۪ٹھ چھِ، اتھ یِم اکہِ خۭمہٕ منٛز نیران، بیٚیِس خۭمس منٛز اژان۔ مگر یہِ جناب سکینہ چھنہٕ کٕہٕنۍ تہِ کتھ کران، مگر چھےٚ خٲلی اکھ کتھ کران، بابا ترٛیش، چچہِ بابا ترٛیش، چچہِ بابا چھا کُنہِ جایہِ ترٛیش، پۄپھٕ دے چھا کُنہِ جایہِ ترٛیش؟ ہاے افسوس، یہِ منظر اوس وٕچھان حضرت ابوالفضل عباس۔ اگر آز راتس منٛز خیمن منٛز جوان بِہِتھ، خیمن منٛز نوجوان بِہِتھ، خیمن منٛز بُزرگ بِہِتھ، حبیب ابن مظاہر پننِس خیمس منٛز بِہِتھ، حضرت عباس پننِس خیمس منٛز بِہِتھ، مگر آز راتھ مٔنٛجۍ مۄہلت حضرت سید الشہداء صلوات اللہ علیہ اجمعین کتھ، ییٚلہِ آز پیشنس حضرت عباسس ووٚنُن، آز پیشنس ییٚلہِ اورٕ فوجِ اشقیا آو، آز گژھِ نٔے نٔے گژھِ امام حسین شہید۔ مگر أمِس اوس بٔڈۍ ببن ووٚنمُت، یا حسین، ژٕ یِکھ روزِ عاشورا شہید کرنہٕ۔ ییٚمہِ ساتن آز لشکر برونٛہہ کُن آیہِ عمر ابن سعدٕنۍ، عمر ابن سعدٕنۍ لشکر اوس خیمن نزدیٖک، یِمو دیُت تکبیٖر، یورٕ آو امام حسین علیہ السلام، اَتہِ گوٚو حضرت عباسس، یا عباس، ژٕ وٕچھ اورٕ کم آے۔ ژٕ وٕچھ اورٕ کم آے۔ حضرت عباس درٛاو نٮ۪بر، اَتہِ وٕچھِن عمر ابن سعدن سوٗزمٕتۍ نفر، لشکر ہٕنٛدۍ تِم پلوُن سوٗزمٕتۍ۔ امام حسینس دوٚپ، بیعت کر، نتہٕ گژھِ أزۍ واقعہ کربلا تمام۔ حضرت عباس آو واپس پننِس آغس برونٛہہ کُن۔ آغس ونان، آغہٕ میانہِ، یِم چھِ دپان، أسۍ کرو تمام، أسۍ کرو جنگ شروع۔ حضرت عباس علیہ السلام آغس برونٛہہ کنہِ کھڑا۔ امام حسینن ووٚنُس یورٕ، یا عباس، گژھ دپُکھ، آز راتھ دِیِو تُہۍ اَسہِ فرصت، آز راتھ دِیِو اَسہِ تُہۍ مۄہلت۔ یہِ مۄہلت کیٛاہ ٲس؟ یہِ مۄہلت ہیٚژ نہٕ ہُٹہِ مُٹے امام حسین مظلوم کربلا کینٛہہ، بلکہِ یہِ چھےٚ یزیدی فوجس منٛز ما آسہِ تیُتھ کانٛہہ نفرا اتھ عمر ابن سعد سٕنٛدِ لشکرِ منٛز ما آسہِ تیُتھ کانٛہہ مردا، تیُتھ کانٛہہ انسانا، ییٚمِس انسانیت آز راتس منٛز یاد پیٚیہِ، سُہ ترٛایہِ عمر ابن سعد سٕنٛز جماعت میانہِ لشکرِ منٛز گژھِ شٲمِل۔ مگر امام سُنٛد حُکم کیٛاہ اوس؟ آز راتھ منٛگُس مۄہلت۔ مگر امامس چھِ پتہ مےٚ کیٛاہ چھُ آز کرُن۔ امامن سوٚمبرو آز پنُن سٲری یِم اصحاب أکسٕے خیمس منٛز۔ ییٚلہِ اصحاب پننِس خیمس منٛز سوٚمبرٲیِن، خطبہٕ دیُت، میانیو صحابیو، یِتھۍ باوفا صحابی نہ میلہِ نہ میٲنِس بٔڈِ بابس، نہ میٲنِس بابس، نہ میٲنِس بٲیِس حسن مجتبیٰ علیہ السلامس۔ تُہۍ چھِو مےٚ باوفا صحابی، تُہۍ چھِو مےٚ باوفا دوست۔ اگر تُہۍ یژھان چھِو نیرُن، تُہۍ نیٖرِو۔ دپان کٲنٛسہِ تُل نہٕ کلہٕ تھوٚد۔ اَمہِ پتہٕ ووٚنُن یِمو منٛزٕ، چاہے حضرت عباسس ووٚنُن یا امام حسین، حضرت علی اکبرس ووٚنُن، یہِ شمع کر ژھٮ۪تہٕ کھڑا، شاید کٲنٛسہِ ما چھُ حیا گژھان، سُہ چھُنہٕ ہٮ۪کان وٕنکیٚنس یتھ گاشس منٛز نیٖرِتھ۔ یہِ شمع آو ژھٮ۪تہٕ کرنہٕ اتھ شبِ عاشورس منٛز۔ انہِ گٹہِ ہِش گٔے اتھ خیمس اندر۔ امام حسینس ٲس پتہ، یِم سٲری درٛاے، یِمو منٛز اوس نہٕ اکھ تہِ کانٛہہ درٛامُت۔ پر مظلوم کربلاہس برونٛہہ کُن ونان، آغہٕ سانہِ، اگر أسۍ ستہِ لٹہِ شہید گژھو، ستہِ لٹہِ بیٚیہِ بدُنیا یِمو، تمہِ پتہٕ گژھو توتہِ ستہِ لٹہِ بیٚیہِ شہید، أسۍ نہ حض ترٛاووتھ نہٕ ژٕ تنہِ تنہا کِہیٖنۍ، آغہٕ سانہِ۔ مظلوم کربلا یِمن دپان، گٔژھِو پننٮ۪ن پننٮ۪ن خیمن منٛز، گٔژھِو کٔرِو مناجات۔ مگر آز اڑٮ۪ن خیمن منٛز الاتش الاتش، اڑٮ۪ن خیمن منٛز قرآن گژھان پرنُک، اڑٮ۪ن خیمن منٛز دعا منٛگان، دپان عمر ابن سعد سٕنٛدِ لشکرِ منٛز درٛاے کینٛہہ نفر، تِمن ووٚن عمر ابن سعدن، تلہ تُہۍ دِیِو امام حسینس علیہ السلام خیمہٕ گاہس کُن نظر، تتہِ وٕچھِو سُہ چھا تیٲری کران جنگٕچ، چھا تلوارن پھش دِوان کِنہٕ کیٛاہ چھُ کران؟ ییٚلہِ یِم آیہِ، یِم ملعوٗن، اَتہِ وٕچھُکھ یِمن یِم خیمہٕ گاہن منٛز خٲلی قرآنٕچ تلاوت گژھان، خٲلی دعا یِوان پرنہٕ، آہ و زٲرۍ یِوان کرنہٕ، زار زار ودان، دپان، خدایا، سُہ دۄہ کر واتہِ، أسۍ کرہو قربان یہِ پنُن پان اتھ دیٖن اسلامس، أسۍ کرہو پنُن پان قربان أمِس مظلوم کربلا علیہ السلامس۔ مگر عزیزو جوانو، تُہۍ چھِو جوان، تُہۍ چھِو نوجوان، آز گوٚو جمع، یہِ چھو توبٕچ راتھ، یہِ چھو استغفارٕچ راتھ، یہِ چھو پنُن پان آز پاک صاف کرنٕچ راتھ۔ ؤلِو تِمن شہداہن سۭتۍ پکو پتہٕ پتہٕ۔ یُس نوجوان آسہِ، سُہ دِیہِ علی اکبرس کُن نظر، سُہ کِتھ پٲٹھۍ چھُ علی اکبر مناجات کران خداوندِ کریم سٕنٛدِس حضوٗرس منٛز۔ یُس بُزرگ آسہِ، سُہ دِیہِ نظر، حبیب ابن مظاہر کِتھ پٲٹھۍ چھُ آہوزاری کران خداوندِ کریم سٕنٛدِس حضوٗرس منٛز۔ یعنی آز راتھ چھِ یِم شہدائے کربلا خداوندِ کریمس سۭتۍ وۄنۍ وسیلہٕ در بنیمٕتۍ، وساطت کر ژھانڈان، دعا منگان۔ مگر أتھۍ راتس منٛز حضرت عباس علیہ السلام درٛاو پننہِ خیمہٕ منٛز۔ ییٚلہِ خیمہٕ منٛز درٛاو، خیمہٕ چھُنہٕ أنٛدۍ أنٛدۍ پہرٕ دِوان۔ اَتہِ وُچھُن جناب زینب کبریٰ سلام اللہ علیہا أکِس خیمس منٛز بِہِتھ، مگر أمۍ أنۍمٕتۍ پنٕنۍ فرزند زٕ برٛونٛہہ کُن، یِمن وصیت کران، میانیو فرزندو، میون دۄہ چھُ تیٚلہِ حلال، ییٚلہِ تُہۍ پنُن پان گۄڈٕ پگاہ أمِس میٲنِس بٲیِس قۄربان کٔرِو۔ پوٚترٕ موج اُمہِ فروہن روٚٹمُت سلام اللہ شہزادٕ قاسم۔ اُمہِ فروہ کِتھ پٲٹھۍ دِوان تسلی، کِتھ پٲٹھۍ کران بیدار شہزادٕ قاسم۔ قاسم، ژٕ ہا چھُکھ یتیٖم، ژےٚ نہ چھُنہٕ بابہٕ زِندٕ کینٛہہ۔ قاسم، اگر بابہٕ زِندٕ ٲسی، حسن مجتبیٰ زِندٕ ٲسی، سُہ آسہِ ہے وٕنکیٚنَس کربلا کِس مٲدانَس منٛز۔ قاسم، چھُکھ تسٕنٛدِ طرفہٕ، چھکھ نِشٲنی، ژےٚ چھے تسٕنٛدِ طرفہٕ آز پننِس چچہِ بابس یہِ پنُن پان قۄربان کرُن۔ قاسم، تیُتھ کارنامہ کٔرزِ، یُتھ بابہٕ خُشنوٗد روٗزی قبرِ منٛز۔ اتہِ کران یہِ پرٛٮ۪تھ اکھا پننہِ پننہِ جایہِ۔ تان کیٛاہ؟ تان ووت حضرت عباس تٔمِس بیٚنہِ ہٕنٛدِس خۭمس منٛز، یۄس اُمہِ کُلثوم ٲس۔ أمۍ وُچھُن سر ترٛوومُت کۄٹھٮ۪ن پٮ۪ٹھ، زار زار ودان، خداوندِ کریٖمس ونان، بار خدایا، مےٚ ما کانٛہہ اولادٕے؟ بار خدایا، مےٚ نہٕ کٕہٕنۍ اولاد، یُس بہٕ أمِس امام حسینس پننِس مظلومِ کربلاہس پگاہ دِمو، قربان کرو سانٛدو دیٖنس۔ حضرت عباس ژاو خیمہٕ گاہس منٛز اُمہِ کُلثومس۔ اُمہِ کُلثومس تھووُن پنُن دستِ مبارک سرِ نازس پٮ۪ٹھ۔ کُلثوم، لوٚگ یہِ بوے بلایہِ۔ تَلے سرِ نازِ تُل تھوٚد۔ أمۍ جنابِ کُلثومن تُل پنُن سرِ نازِ تھوٚد۔ بیٚنہِ، ژٕ کیٛازِ ودان؟ بایا، بہٕ کیٛاہ وَنَے؟ ژٕ چھُکھ اُم البنیٖن ہُنٛد فرزند۔ جنابِ زینب چھِ فرزند۔ اُمہِ لیلیٰ چھِ فرزند۔ مےٚ چھُنہٕ کٕہٕنۍ فرزند۔ بہٕ چھَس دَپان، بہٕ کیٛاہ دِمہٕ قۄربٲنی امام حسین مظلومِ کربلا علیہ السلامس؟ أمۍ کیٛاہ کوٚر؟ دوٚپنَس، کُلثوم وۄتھ تھوٚد، میٛٲنۍ بیٚنہِ وۄتھ تھوٚد، کر میٛٲنِس دستِ مبارکس تھپھ۔ أمۍ حضرت عباسن دستِ مبارک ووٚٹھ جنابِ اُمہِ کُلثومن، دوٚپنَس، پکھ مےٚ سۭتۍ۔ حضرت عباسن واتنوو اُمہِ کُلثوم امام حسینس خیمہٕ گاہس منٛز۔ اتہِ چھُس ونان، بیٚنہِ دٔنۍ، وَن ییٚمِس حضرت امام حسینس پننِس بٲیِس، مےٚ چھِی نہٕ اولاد کٕہٕنۍ، مگر میانہِ طرفہٕ چھُ یہِ حضرت عباس۔ خداوند کریم کٔرِنۍ عزادٲری قبول۔ امام حسین لگنو مالک، یہِ سون اوٚش کٔرِنۍ جناب زہرا قبول۔ آز چھَنہ جناب زہرا پھیران۔ گۄڈے محرمہٕ پٮ۪ٹھ۔ اے سو جوانو، آز چھےٚ گۄڈٕ محرمہٕ دۄہ، یہِ جناب زہرا رُمال تُجمٕژ۔ کُس آسہِ؟ جناب زہرا چھےٚ رُمال تُجمٕژ۔ ییٚمۍ ییٚمۍ اوٚش قطرٕ آسہِ ترٛوومُت، جناب زہرا پکان یِہوٚے رُمال ہٮ۪تھ۔ اے وَلہٕ یہِ اوٚش یوٗرۍ۔ اے یہِ اوٚش تہِ یوٗرۍ۔ اے یہِ چھِ میٲنِس حسینس پٮ۪ٹھ ووتروومُت۔ یہِ اوٚش کَتھ دی ژےٚ؟ یہِ اوٚش چھے آز جمع کران جناب زہرا۔ یوٗتاہ تٔجی تیوٗتاہ واد امام حسینن مُصیبتن پٮ۪ٹھ۔ جوان ودن جوانن، بُزرگ ودن بُزرگن۔ یہِ مستورات ودن جناب زینب سلام اللہ بٲے دٲرِس۔ آز چھُنہٕ ییٚتہِ، آز گژھِ ودن باغ نیرٕ ییٚمہِ۔ سایہِ۔ جناب زہراہس کانٛہہ کانٛہہ أچھ قطرٕ دیُتُن، تاکہِ سُہ رٹہِ تُہُنٛد یہِ أچھ اتھ رُمالہِ منٛز۔ دپہِ، میٲنۍ دوزار، یِمو ووٚن نہٕ میٲنِس حسینس۔ عاشورٕچ راتھ، مصیبتٕچ راتھ، ییٚلہِ الوداع کرنٕچ راتھ، گاہے بوے بٲیِس الوداع کران، گاہے جوان جوانس الوداع کران، علی اکبر کران شہزاد قاسمس الوداع، حضرت عباس کران حضرت اکبرس الوداع، جناب زینب کران پننِس بٲیِس الوداع۔ آز چھِ الوداعٕچ راتھ۔ آز چھُنہٕ کانٛہہ شہیٖد کربلہٕ کِس مٲدانس منٛز، یِم 72 یا 71 شہیٖد ٲسۍ، یِم ٲسۍ اکھ أکِس دپان، تیار روٗزِو، کفن تھٲیِو گٔنڈِتھ، کفن تھٲیِو پوٗرِتھ، ییٚتہِ نہ صُبحس تٲخیٖر کٔرِو کانٛہہ۔ ییٚتہِ نہ صُبحس دیری لگیو، یُتھُے امام حسین آسہِ ونان، حبیب، حبیب گژھِ تیار آسُن۔ یُتھُے امام لرِ، اے مسلم بن عوشہ، یہِ مسلم بن عوشہ گژھِ تیار آسُن۔ ییٚتہِ نہ صُبحس پتہٕ دٔپِو گۄڈٕ، أسۍ لاگو گۄڈٕ سِلح سامان، کالے تھٲوزیو سِلح سامان گٔنڈِتھ۔ راتھ آیہِ سوران۔ صبحِ عاشورہ پھوٚل۔ صبحِ عاشورہ پھوٚل۔ امام حسین علیہ السلام اتھ پننِس لشکرِ یِمن 71 نظرہ کران، یِمن ہاوان، حبیب، چون مقتل ہو کیٛاہ؟ عباس چون مقتل ہو کیٛاہ؟ اکبر چون مقتل ہو کیٛاہ؟ یعنی اکہِ اکہِ ہاوان یورٕ مقتل، یورٕ ہاوان جنتس منٛز مقام کتہِ چھُ۔ مگر یہِ صبحِ عاشورہ پھوٚل، یُس یہِ آفتاب از نمازت لد چھُ، یہِ کھوٚت نہٕ امہِ رۄیہِ کینٛہہ۔ یہِ کھوٚت نہٕ امہِ طریٖقہٕ کینٛہہ۔ یہِ کھوٚت نہٕ امہِ طریٖقہٕ، یہِ کھوٚت نہٕ امہِ طریٖقہٕ۔ مگر اتھ دۄہس منٛز اللہ تہِ چھِ، اللہ تہِ چھِ۔ مگر امام حسین یورٕ نیران اکھ، اورٕ نہٕ یِوان کٕہٕنۍ۔ گاہے گوس علی اکبر نیران تہٕ چشمن گوس گاش کم۔ گاہے گوس حضرت عباس نیران تہٕ کمرس گوس خم۔ صدا آو اورٕ تہِ، کوٚرُم بیان۔ صدا آو اورٕ تہِ، صدا دیُت یورٕ تہِ۔ مگر عزیزو جوانو، ؤلِو وۄنۍ سکھراوان مظلومِ کربلا۔ وۄنۍ ما چھُ سکھرا وول کٕہٕنۍ؟ وۄنۍ چھُنہٕ کٕہٕنۍ، ؤلِو۔ یِم پنٕنۍ دِل واتناوو مظلومِ کربلاہس، دربارے کربلا۔ امام حسینس چھُ وۄنۍ نیرُن۔ شہدا چھِ گٔمٕتۍ، یار انصار چھِ گٔمٕتۍ شہیٖد۔ وۄنۍ چھُ أمِس نیرُن۔ ذوالجناح چھِ تیار، مگر امام حسین دٔچھِنۍ دِوان نظر، ودان۔ کھووُر دِوان نظر، ودان۔ جناب، یا حسین! یا حسین! یا حسین! وۄتھان اوس عباس، وۄتھان اوس علی اکبر، وۄتھان اوس شہزاد قاسم، مدیٖنہٕ پٮ۪ٹھ سۭتۍ، مدیٖنہٕ پٮ۪ٹھ ٲسۍ سۭتۍ۔ مگر وۄنۍ ییٚلہِ پیشن ووت، وۄنۍ چھُ امام حسین یِمن دردِلن آلو دِوان۔ دردِلو، بہٕ گوس یہِ غریٖب۔ دردِلو، بہٕ گوس یہِ غریٖب۔ دردِلو، مےٚ نہ روٗد نہٕ کانٛہہ وۄنۍ۔ دردِلو، وٕچھِو، وٕچھِو۔ جزاکم اللہ، خدا تعالیٰ دِنم جزا۔ فاطمہ زہرا لگنہٕ مٲلِک، یہِ تُہُنٛد اوش کٔرِن قبوٗل۔ در دِلو با غریٖب، در دِلو۔ وۄتھ وۄنۍ مےٚ کٔرِو وۄنۍ ذوالجناح سوال، کُس وۄتھِ؟ یہِ کلام کٔرِتھ حضرت عباسَس بدس آیہِ نَتھ، گاہے چھِ وۄتھان، گاہے چھِ کھوژان۔ یعنی کربلٕکٮ۪ن شہدن ییٚلہِ أمۍ مظلوٗمِ کربلاہن آلو لوٗے، کانٛہہ اکھا بدن اوس نہٕ زٔمیٖنہِ کربلاہس پٮ۪ٹھ، بلکہِ گاہے ٲسۍ وۄتھان، گاہے ٲسۍ پٮ۪وان۔ جناب زینبس پیٚیہِ نظر، خیمہٕ گاہس اندر چھِ، اندر چھِ، خیمہٕ گاہس اندر چھِ۔ جناب زینبس پیٚیہِ نظر۔ دوٚپُن، بوے چھُ کَتھ سۭتۍ ژھانٛڈان، بوے چھُ آلو والو دِوان۔ یہِ چھُ گاہے عباسَس آلو دِوان، گاہے علی اکبرس آلو دِوان، گاہے شہزادٕ قاسمس آلو دِوان۔ جناب زینب درٛاے خیمہٕ منٛز نٮ۪بر۔ الوداع کرنہٕ پتہٕ وۄتھیو جناب زینب سلامہ پننِس بٲیِس آلو دِوان۔ بایا، کتھ چھُکھ پرٛاران؟ بایا، کتھ چھُکھ انتظارس؟ عباس تھوٚد وۄتھِ نہٕ کینٛہہ، علی اکبر تھوٚد وۄتھِ نہٕ کینٛہہ، شہزادٕ قاسم تھوٚد وۄتھِ نہٕ کینٛہہ، حبیب ابن مظاہر تھوٚد وۄتھِ نہٕ کینٛہہ۔ بایا، بس پنٕنۍ حضرت عباس۔ لٔجیا بیٚنہِ قۄربان۔ اولا باقی کوٚر سوال۔ باقی کوٚر سوال۔ امام حسین، طاقت چھُم نہٕ، ہوٚٹ چھُم نہٕ دِوان ساتھ بہٕ ہٮ۪کہٕ بیان کٔرِتھ۔ بہٕ چھُس معذرت خواہ۔ جناب زینب سلام علیہا رکاب رٔٹ وۄنۍ حضرت عباس نہِ بدلہٕ جناب زینب کبریٰ سلام علیہا۔ اُمہِ کلثوم درٛایہِ، أمۍ کوٚر بازوے مُبارکس تھپھ مظلوٗمِ کربلا علیہ الصلوۃ والسلام۔ ییٚلہِ گُرِ سوار گوٚو وۄنۍ، ذوالجناح سوار گوٚو وۄنۍ، کینٛہہ قدم کٔڑۍ امام حسین مظلوٗمِ کربلا علیہ السلام۔ پتہٕ گوٚو عالم محلن محلن، ہے یوم زہرا۔ محلن محلن، ہے یوم زہرا۔ جناب زہرا سٕنٛدِ پوٚترا، ہے رسن رسن پاکستان، ہے رسن رسن پاکستان۔ اے یہِ کۄس ٲس؟ اے یہِ کۄس درٛایہِ؟ اَمہِ خیمہٕ منٛز گوٚو واپس۔ یہِ کۄس درٛایہِ؟ یہِ درٛایہِ دۄکھٕ لد۔ یہِ درٛایہِ چھۄکہٕ لد۔ جناب زینب کبریٰ۔ جناب زینب درٛاے دُبارٕ خیمہٕ منٛز نٮ۪بر۔ امام حسین دِژ نظر، وُچھن پنٕنۍ دٮ۪د، بیٚنہِ دٮ۪د یِوان۔ امام حسین پھُر واپس۔ بیٚنہِ دٮ۪د، خیمہٕ منٛزٕ کیٛازِ درٛایکھ نٮ۪بر؟ وُنہِ چھُس بہٕ زِندَے۔ خیمہٕ منٛزٕ متہٕ نیر، مےٚ کٔرۍ نا وصیت۔ خیمہٕ منٛز نیٖرزٮ۪م نٮ۪بر۔ خیمہٕ منٛز نیٖرزٮ۪م۔ دوٚپنس، بایا، بایا، بہٕ وَنَے پَنُن زُو، أمِس ذوالجناح پٮ۪ٹھ وَس ژٕ واپس۔ أمِس ذوالجناح پٮ۪ٹھ وَس ژٕ بۄن۔ بایا، یِم تَنہِ کھول تہٕ۔ بایا، یِم تَنہِ کھول۔ بیٚنہِ دٮ۪د کیٛازِ؟ اَدٕ مےٚ چھےٚ ییٚلہِ دٮ۪دِ ٲخری آن اوس، ییٚلہِ دٮ۪دِ ییٚمہِ دُنیا منٛز نیرُن اوس، مےٚ چھےٚ پننہِ دٮ۪دِ جناب زہران وصیت کٔرمٕژ۔ مےٚ چھےٚ وصیت پالٕنۍ۔ مےٚ چھےٚ وصیت پالٕنۍ۔ میٛٲنۍ کۄس وصیت کٔرمٕژ؟ دوٚپُس، ییٚلہِ جنابِ میٛٲنۍ دٮ۪د، جنابِ زہرا ییٚمہِ دُنیا منٛز درٛایہِ، تٔمۍ کٔرٕم وصیت۔ یا زینب، ییٚلہِ چون بوے مظلومِ کربلا، میدانِ کربلاہس منٛز روزِ عاشورا تنہِ تنہا روزِ، پتہٕ روزٮ۪س نہٕ کِہیٖنۍ، پتہٕ یی ژےٚ الوداع کرنہٕ، پتہٕ یی زٮ۪س، آلو دیٖزٮ۪س، پتہٕ دیٖزٮ۪س تتھ حلقہِ نازنٮ۪س بوسہٕ، میانہِ طرفہٕ دیٖزٮ۪س بوسہٕ، یتھ حلقہِ نازنہِ شمر لعین، شمر لعین شراکھ لاگٮ۪س، برزخ نہٕ کرٮ۪س سر جدا۔ یا حسین! یا حسین! یا حسین! یا حسین! یا حسین! یا حسین! جزاکم اللہ، جزاکم اللہ، جزاکم اللہ، جزاکم اللہ۔ مےٚ دِیِو اَمہِ پاسہٕ واتنہٕ۔ کینٛہہ اگر کران ٲسِو، کٔرِو وۄنۍ استعمال۔ جزاکم اللہ۔ یہِ اوٚش گژھنو قبوٗل حظ۔ سٲری حاجات گژھنو روا۔ مُشکِلاتن کٔرنو آسان۔ از نارِ جہنم کٔرنو آزاد گژھان۔ سارنٕے نامنامدٕے حاجات تھٲیِن روا۔ خدایا، آ بارانِ رحمت کر عطا۔ خدایا، بارانِ رحمت کر عطا۔ جناب زینب سلام علیہا پننِس بٲیِس وَنان کلام۔ امام حسین مُژرایہِ تَنہِ۔ جناب زینب دیُت بوسہٕ تَتھ جایہِ، یَتھ جایہِ شمر لعینن شراکھ لٲج۔ اَمہِ پتہٕ درٛاو، کینٛہہ قدم درٛاو، مگر رُکیو ذوالجناح۔ ذوالجناح رُکیو۔ امام حسین وَنان ذوالجناح، ذوالجناح، ژٕ کیٛازِ رُکیوکھ؟ ژٕ کیٛازِ رُکیوکھ؟ یہِ ذوالجناح کران نظر امام حسینس کُن، بیٛاکھ نظر کران بۄن کُن۔ پوٚترِ مالیو، کورِ مالیو، انصاف دیٖزیو۔ بس، انصاف دیٖزیو۔ امام حسین ووت برونٛٹھ، دوٚپُس، شاید ذوالجناح چھُ مےٚ خطاب کران کیٛاہ تام، مےٚ چھُ ونان کیٛاہ تام۔ امام حسین ووت برونٛٹھ، ترٛیٚوٲرِش معصوم کوٗر خۭمہٕ منٛز آمٕژ نِنہٕ۔ أمۍ رٔٹمٕتۍ سُم، أمۍ رٔٹمٕتۍ پدر، کٔمِس؟ امام حسینس، أمِس ذوالجناحس۔ یہِ کۄس ٲس درٛامٕژ؟ یہِ ٲس جناب سکینہ درٛامٕژ۔ اے بابا! بابا، مےٚ کوٚت چھُکھ ترٛاوان؟ بابا، اور متہٕ نیر تہٕ۔ بابا، بہٕ گژھٕ نا یتیٖم۔ بابا، بہٕ گژھٕ نا یتیٖم۔ اور متہٕ نیر تہٕ۔ امام حسین ووٚن گُرِ بۄن۔ یہِ سکینہ وٕچھِتھ، أمِس گُرِس پاین تھپھ کٔرِتھ، نالہٕ موت کٔرِتھ، میون بابہٕ متہٕ نِتن اور۔ امام حسین ووٚن ٹوٹھ کوٗر۔ دوٚپُس، کوٗر، ژٕ کیٛازِ درٛاکھ؟ دوٚپُس، بابا، مےٚ چھِ پتہ بہٕ گژھٕ یتیٖم۔ بابا، مےٚ چھِ پتہ مےٚ نی شُمُر تٲزیانہٕ۔ بابا، مےٚ چھِ پتہ مےٚ نیُن گوشوار۔ بابا، ٲخری وصیت میون۔ دوٚپُس، کوٗر کیٛاہ؟ شۄنٛگَکھ نا یَتھ کَرنٕچ ماجہِ نِش دَب سۭتۍ۔ ژےٚ چھےٚ نا مےٚ حال کٔرمٕژ سیٖنَس پٮ۪ٹھ؟ مظلومِ کربلا شۄنٛگ تاپہٕ سۭتۍ پٮ۪ٹھ۔ امام حسینَن یُس یہِ پَنٕنۍ کوٗر، یہِ رٔٹنَس سیٖنَس سۭتۍ۔ واریاہ کال گوٚو۔ امام حسین پننہِ ٹاٹھہِ کورِ وَنان، سکینہ، وۄنۍ کر آرام، کیٛازِ ییٚمہِ پتہٕ وٕچھکھ نہٕ وۄنۍ آرام۔ یا حسین۔ ییٚمہِ پتہٕ وٕچھکھ نہٕ آرام۔ ہاے بابا۔ جناب سکینس کران پنُن بابہٕ، او سکینہ، کر سیٖنس پٮ۪ٹھ آرام۔ ییٚمہِ پتہٕ وٕچھکھ نہٕ آرام۔ ژےٚ یی خۭمن نار دِنہٕ، ژےٚ یی تٲزیات لاینہٕ، ژےٚ یی تماشہٕ مارنہٕ۔ سکینہ، وۄنۍ کَرَکھ نہٕ کانٛہہ آرام۔ الوداع کوٚر جناب سکینن پننِس بابس۔ اَمہِ پتہٕ درٛاو امام حسین مظلومِ کربلا اتھ فوجِ اشقیاہس کُن۔ تُہۍ چھِو بوزان کیٛاہ کوٚرُن؟ امام حسینس آو پٮ۪ٹھٕ ندا، یا ایتھا النفس المطمئنہ، ارجعی الی ربک۔ اے نفسِ مطمئنہ، کۭتِس کالس اوسُکھ جنگ کران؟ وَلہٕ یہِ میٲنِس بارگاہس کُن۔ امام حسین رُکیو، دَپان، بہٕ کَڑٕ تھکھ۔ ذوالجناحس پٮ۪ٹھ چھُ، ذوالجناحس پٮ۪ٹھ چھُ امام حسین مظلوم کربلا۔ دَپان، بہٕ کَڑٕ تھکھ۔ تانۍ آو اکھ ملعون۔ أمۍ رنجنو رسول خدا۔ أمۍ رنجنو فاطمہ زہرا۔ أمۍ دیٛانو تھکھ علی مرتضیٰ قبرِ منٛز۔ أمۍ کیٛاہ کوٚر؟ أمۍ تُج کٔنۍ۔ یہِ کٔنۍ آیہِ جبیٖنِ مُبارکس۔ یہِ آیہِ جبیٖنِ مُبارکس۔ خوٗن۔ خوٗن گوٚو جٲری۔ ییٚلہِ خوٗن جٲری گوٚو، امام حسینن تُجے عبایہِ مبارکُک دامن۔ ہاے واویلا۔ امام حسینن تُل عبایہِ مبارکُک دامن، دَپٮ۪ن، بہٕ مَتھراوٕ جبیٖنِ مبارکُک خوٗن۔ تانۍ تُل أکۍ ملعوٗنن ترٛشوبہٕ تیٖر۔ تیٖر تُلُن، یَتھ ترٛےٚ تیٖر ٲسۍ سۭتۍ۔ ترٛشاکل تیٖر تُلُن۔ نِشان روٚٹُن امام حسینن دِلہِ مبارک۔ ہاے واویلا۔ دِلہِ مبارک روٚٹ نِشانہٕ۔ یہِ آو امام حسینس دِلہِ مبارکس۔ امام حسینن کیٛاہ کوٚر؟ امام حسین دَپے، بہٕ کَڑٕ یہِ پٔتۍ کِنۍ۔ تانۍ آو حصین بن نمیر یا بیٛاکھ آو، أمۍ لوے تیٖر پالے مبارکس۔ نہ چھُ وۄنۍ امام حسین ذوالجناحس پٮ۪ٹھ، نہ چھُ وۄنۍ امام حسین زٔمیٖنہِ پٮ۪ٹھ، بلکہِ عمر ابن سعدن کوٚر حُکُم، یَتھ یہِ اَتھس منٛز چھُ، تہِ لٲیِو مظلوٗمِ کربلاہس۔ یَلغار گوٚو امام حسین مظلوٗمِ کربلاہس بدنِ نازنیٖنس۔ دَپان تیٖتیٛاہ تیٖر آے امام حسینس بدنِ نازنیٖنس، نہ اوس زٔمیٖنس پٮ۪ٹھ، نہ اوس فرشس پٮ۪ٹھ، بلکہِ امام حسینُن بدن اوس ہوہس منٛز اَمہِ ساتہٕ۔ ییٚلہِ گُرِ نِش امام حسین جُدا گوٚو، گُرۍ دوٚپ، بہٕ کِتھ پٲٹھۍ نِمہٕ شیٚچھ جنابِ زینب کُبریٰ ہس؟ بہٕ کِتھ پٲٹھۍ نِمہٕ شیٚچھ جنابِ سُکیناہس؟ تُہُنٛد بوے آو مارنہٕ، چون باب آو مارنہٕ۔ أمۍ کیٛاہ کوٚر؟ دوٚپُن، آگے یَس پیوٚو، آگے پیوٚو پتھر۔ أمۍ تُل امام حسین مظلوٗمِ کربلا سُنٛد خوٗن، یہِ موٚتھُن یالہِ۔ ییٚلہِ یالہِ موٚتھُن، وۄنۍ چھُ صدا دِوان، آگے میٛانہِ بکر ژھانٛڈن۔ سُکینہ، بابہٕ گٔے شہیٖد، زینب، بوے گٔے شہیٖد۔ یِمے فریاد دِوان واتان خیمہٕ گاہس نزدیٖک۔ ییٚلہِ خیمہٕ گاہس نزدیٖک ووت، جنابِ زینبن ووٚن جنابِ سُکینس، سُکینہ، ژٕ وٕچھ بابہٕ ما آے ترٛیش ہٮ۪تھ؟ ژٕ وٕچھ بابہٕ ما آے ترٛیش ہٮ۪تھ؟ ییٚلہِ جنابِ سُکینہ نٮ۪بر درٛایہِ، اَتہِ وُچھُن ذوالجناحس تیٖر آمٕتۍ، اَتہِ وُچھُن ذوالجناحس زیٖٹھ ڈوٚلمُت، اَتہِ وُچھُن ذوالجناحس یالہِ خوٗن مٔتِتھ۔ أمۍ کیٛاہ کوٚر؟ جنابِ سُکینہ لوے آلو، پۄپھِ دے، اے پۄپھِ دے، نیٖرِو نٮ۪بر۔